مسلمانو، بار بار، بار بار چھِ اَسہِ پٮ۪وان ہدایتہٕ خٲطرٕ دُعا منٛگُن رۄبِ کائناتس پرٛٮ۪تھ نٮ۪مازِ۔ یہِ کیٛازِ پٮ۪وان اَسہِ منٛگُن؟ تِکیٛازِ اَسہِ چھُ فِکرِ تران اَمِچ حکمت چھِ کہِ ہدایت چھُ رۄب سٕنٛدِ طرفہٕ سُہ اکھ اہم چیٖز، یہِ چھُنہٕ کٲنٛسہِ اِنسان سٕنٛدِ چندُک چیٖز کینٛہہ۔ چندس آسہِ کانٛہہ چیٖز، روزِ ہمیشہِ پانس نِشی۔ ہدایت چھُ سُہ چیٖز یتھ نہٕ اِنسان اون چھُ ہٮ۪کان کٔرِتھ کینٛہہ، زٕہٕے تہِ نہٕ۔ ہدایت چھِنہٕ اِنسان سٕنٛز پنٕنۍ مِلکیت کینٛہہ۔ اتھ پٮ۪ٹھ چھُنہٕ اِنسانس آسان پانس تام قابوٗ، نہ زٕہٕنۍ نہٕ۔ کیٛازِ؟ أسۍ چھِ بار بار یہِ دُعا منٛگان سورۃ الفاتحس اندر۔ سچٲیی یُس زن تسلیٖم کرِ نا، یُس دپہِ بہٕ چھُسو سچٲیی تسلیٖم کران، حق تسلیٖم کران، تٔمِس کیٛاہ گژھِ گۄڈٕنیُک چیٖز آسُن؟ فلا صدق ولا صلى۔ تیٚلہِ نَے چھے سچٲیی، تیٚلہِ نَے چھے پزرٕے، تیٚلہِ نَے چھُ چون حقُک دعویٰ کرُن پوٚزُے، یوٚتام نہٕ ژٕ تَمہِ پتہٕ گژھکھ آسُن گۄڈٕنیتھ کیٛاہ؟ نٮ۪مازِ گُزار۔ یہِ چھُس نہٕ بہٕ وَنان کہِ یہِ قرآن وَنان۔ فلا صدق ولا صلى۔ گوٚو، ژےٚ کیٛاہ گژھِ تیٚلہِ اَمہِ دعویٰ پتہٕ آسُن گۄڈٕنیُک چیٖز؟ نٮ۪ماز۔ ابراہیم علیہ الصلوۃ والسلام چھِ ہیٚچھناوان یی۔ اور اَمہِ پتہٕ مُسلمانو گوٚو، اَسہِ توٚر فِکرِ، اگر نٮ۪ماز آسہِ نہٕ کینٛہہ، اگر نٮ۪ماز اِنسانس، مُسلمانس آسہِ نہٕ کینٛہہ، اَمیُک مطلب گوٚو حقیٖقتس منٛز چون یہِ دعویٰ کرُن کہِ بہٕ چھُسے حق پسند، بہٕ چھُسے ٹرٛتھ سیٖکر، بہٕ چھُسے حق تلاش کرن وول، بہٕ چھُسے حق تسلیٖم کرن وول، یہِ چھُ بے بُنیاد، یہِ چھُ اَپُز تہِ، یہِ چھُنہٕ یہِ دعویٰ صحیح۔ گوٚو یِہوٚے توٚر اَسہِ فِکرِ۔ مُسلمانو، اِسلامُک دعویٰ کرُن، ایٖمانُک دعویٰ کرُن، یہِ چھُ تیٚلے پوٚز ییٚلہِ اِنسانس کیٛاہ آسہِ؟ نٮ۪ماز۔ ییٚلہِ اِنسانس نٮ۪ماز۔ واریاہ زیادٕ گژھِ مُسلمان اللہ اکبر، سبحان اللہ، الحمدللہ، لا الہ الا اللہُک ورد کرُن یِمن دۄہن کثرت سان، اور تلاوت کلام اللہ گژھِ کرُن کثرت سان۔ مُسلمانو، صحیح بخاری کتاب التوحید، حدیث نمبر چھُ 7563، یعنی ٲخری حدیث مبارکہ صحیح بخاریُک۔ نبی رحمت صلی اللہ علیہ وسلم کوٚر اتھ منٛز بیان، کلمتان حبیبتان الی الرحمن خفیفتان علی اللسان ثقیلتان فی المیزان۔ فرمووُکھ کہِ ہے، زٕ کلمہٕ چھِ یِم زن سٮ۪ٹھاہ زیادٕ ہلکہٕ چھِ زبٲنہِ پٮ۪ٹھ، لیکن سٮ۪ٹھاہ زیادٕ وزنی چھِ یِم میزانس اندر، ترکڑِ اندر لگن یِم سٮ۪ٹھاہ زیادٕ وزن دار۔ اور فرمووُکھ کہِ تِم کلمہٕ کیٛاہ چھِ؟ تِم چھِ سٮ۪ٹھاہ زیادٕ پسند رۄبِ کائناتس، محبوب رۄبِ کائناتس۔ سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ یِم زٕ کلمہٕ چھِ سٮ۪ٹھاہ زیادٕ محبوب رۄبِ کائناتس۔ گوٚو مُسلمانو، اَسہِ تہِ چھُ یِوان وٕنکٮ۪ن وننہٕ کہِ یِم زٕ کلمہٕ ٲسۍزیو وِردِ زُبان تھاوان، خاص کر یِمن دۄہن۔ یہِ گژھِ مُسلمان ہمیشہِ پرُن۔ اور ژےٚ چھُے یاد تھاوُن کہِ ژےٚ نہ حظ چھُے موبایل چلاوُن پننٮ۪ن بچن برونٛٹھ کنہِ، نہ، ہرگز نہٕ۔ اگر ژےٚ موبایل چلووُتھ پننٮ۪ن بچن برونٛٹھ کنہِ، یاد تھٲیزِ، ژٕ چھُکھ تِہنٛدِس فیوٗچرس سۭتۍ گِنٛدان، ژٕ چھُکھ تِہنٛدِس تربیتس سۭتۍ گِنٛدان۔ یاد تھٲیزِ، اتھ چھِ سٮ۪ٹھاہ زیادٕ سنگیٖن نتائج۔ یہِ چھُ برونٛٹھ کُن پتہٕ فِکرِ تران، توٚتام چھُنہٕ یہِ اَتھِ یِوان، توٚتام چھُ بعض اوقات مُسلمان گژھان اولاد سٕنٛدِس محبتس اندر، رۄب کٔرِن رحم، اوٚن۔ تمام تعریف، حمد و ثنا، شکر، بزرگی تہٕ برتری اللہ وحدہ لا شریکس حق تہٕ سزاوار، ییٚمۍ اللہ رب العزتن أسۍ پننِس عظیٖم گرس اندر یتھ عظیٖم تہٕ مبارک موقعس پٮ۪ٹھ جمع کٔرۍ۔ یہِ چھُ اللہ رب العزت سُنٛدُے احسان، فضل تہٕ کرم شاملِ حال۔ سانہِ طرفہٕ لاتعداد درود و سلام، درود و برکات واتنٲیِن رۄبِ کائنات تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس رہبر کامل، معلم کائنات، امام کائنات، امامنا فی الدنیا و امامنا فی الآخرہ، حبیب کبریا، احمد مجتبیٰ، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛز رحمت، مغفرت تہٕ سلامتی ٲسِن تِہنٛدٮ۪ن تمام اہلِ بیتن پٮ۪ٹھ، تِہنٛدٮ۪ن تمام صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مُسلمانن پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ مُسلمانو، چونکہ أسۍ چھِ سٲری زانان زِ أسۍ ٲسۍ تھوڑا لب کُشٲیی کران پٔتِم اکھ جمعہ ہٮ۪تھ، ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس سیرتس پٮ۪ٹھ، قربٲنی پٮ۪ٹھ، اور کم اسباق چھِ اَسہِ ہیٚچھناوان ابراہیم علیہ الصلوۃ والسلام سٕنٛز یہِ عظیٖم تہٕ مُبارک سیرتِ طیبہ۔ مُسلمانو، چوٗنٛکہِ أسۍ چھِ گُزران وٕنکیٚس ذی الحجہ کِس یتھ عظیٖم عشرس اندر، یِم زن گۄڈٕنِکۍ 10 دۄہ چھِ، یِم چھِ سٮ۪ٹھاہ زیادٕ عظمتٕکۍ 10 دۄہ، واریاہ زیادٕ فضیلت چھِ یِمن قرآن سُنتس اندر بیان آمٕژ کرنہٕ۔ تھوڑا کرو أسۍ لب کُشٲیی گۄڈٕنیتھ زِ کم چھِ تِم مستحب اعمال یِم زن أکِس مُسلمانس پزن یِمن 10 دۄہن انجام دِنۍ، خصوٗصی طور۔ تمہِ پتہٕ آسہِ انشاء اللہ الرحمن ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس أکِس عظیٖم دعاہس مُتعلق لب کُشٲیی انشاء اللہ الرحمن۔ مُسلمانو، أسۍ سٲری چھِ زانان زِ عشرۂ ذی الحجہ چھِ، یِم زن یِم 10 دۄہ چھِ، یِم چھِ سٮ۪ٹھاہ زیادٕ عظمت وٲلۍ 10 دۄہ۔ چوٗنٛکہِ وٕنہِ چھِ کینٛہہ دۄہ، انشاء اللہ الرحمن، یِم أسۍ اعمال ونو، تِم کرو اپناونٕچ کوٗشِش زندگی اندر یِمن دۄہن۔ اللہ رب العزت گژھِ اَسہِ مہربان، رب کرِ اَسہِ دُنیاہس اندر تہِ کامیاب، قبرِ اندر تہِ کامیاب، ٲخرتس اندر تہِ کامیاب۔ چوٗنٛکہِ یِمنٕے دۄہن اندر چھُ حج تہٕ عمرہ یِوان کرنہٕ، خصوٗصی طور حج یِوان کرنہٕ۔ یا أسۍ چھِ ونان زِ نبی رحمت صلی اللہ علیہ وسلم ہو فرمو زِ یِم زن یِم 10 دۄہ چھِ، یِم گژھِ اکھ انسان مُسلمان روزدٔری اندر گُزارُن۔ روزن چھِ سٮ۪ٹھاہ زیادٕ اہمیت یِم چٮ۪ن، لیکن وۄنۍ اگر نہٕ انسان برابر یِم 9-10 دۄہ ہیٚکہِ روزدٔری ہٕنٛدۍ تھٲیِتھ، تیٚلہِ تہِ گژھِ عرفٕکۍ دۄہ انسان روزدر آسُن۔ مُسلمانو، یِمن دۄہن اندر گژھِ زیادٕ زیادٕ ذکر و اذکار کرُن۔ اکھ مُسلمان واریاہ زیادٕ تلاوتِ کلام اللہ کرُن، اکھ مُسلمان خٲر خٲہی ہُنٛد پہلو گژھِ واریاہ زیادٕ اُجاگر کرُن، اکھ مُسلمان أکِس بیٚیِس گژھِ واریاہ زیادٕ بکار یُن اکھ مُسلمان۔ مُسلمانو، یِم زن أسۍ عام کلمات چھِ پران، چاہے لا الہ الا اللہ چھِ پران، اللہ اکبر چھِ پران، سبحان اللہ چھِ پران، الحمدللہ چھِ پران، یِمن ہُنٛد گژھِ یِمن دۄہن مُسلمان زیادٕ زیادٕ ورد کرُن۔ مُسلمانو، عرفہٕ کِس روزس مُتعلق فرمو نبی کائنات صلی اللہ علیہ وسلم ہو، ییٚلہِ أسۍ پران چھِ صحیح مسلم کتاب الصیام، حدیث نمبر چھُ 1118، راوی چھُ ابو قتادہ انصاری رضی اللہ تعالیٰ عنہ۔ فرمو کہِ نبی رحمت صلی اللہ علیہ وسلم ہو کوٚر بیان، یکفر السنة الماضية والباقية، کہِ یِم 10 دۄہ یِمن چھِ روزٕ تھاونہِ أکِس مُسلمانس، لیکن اگر نہٕ ہیٚکہِ تھٲیِتھ، تیٚلہِ گژھِ عرفٕکۍ دۄہ ضروٗر اکھ مُسلمان روزدار آسُن۔ امہِ روزٕ کہِ بدولت چھُ اللہ رب العزت پٔتمہِ اکہِ ؤریٕکۍ تہٕ یِنہٕ والہِ اکہِ ؤریٕکۍ تمام گۄناہ کران معاف۔ یعنی یہِ چھُ کفار بنان یہِ اکھ روزٕ دۄہ پٔتمہِ اکہِ ؤری کٮ۪ن گۄناہن ہُنٛد تہٕ یِنہٕ والہِ اکہِ ؤری کٮ۪ن گۄناہن ہُنٛد۔ لیکن مُراد چھُ آسان صغیرہ گۄناہ، لۄکٕٹۍ لۄکٕٹۍ گۄناہ چھُ رۄبِ کائنات معاف کران امہِ روزٕ کہِ بدولت۔ مُسلمانو، عرفاتس چھِ ییٖژاہ زیادٕ اہمیت کہِ امہِ دۄہ چھُ اللہ رب العزت ساروی کھۄتہٕ زیادٕ جہنم نِش پننٮ۪ن بندن کران آزاد۔ چونکہ صحیح مسلم کتاب الحج حدیث نمبر 1348، راویہ چھِ سٲنۍ موج عائشہ صدیقہ الطاہرہ رضی اللہ تعالیٰ عنہا۔ فرماوان کہِ نبی رحمت صلی اللہ علیہ وسلم فرمو، ما من یوم اکثر من ان یعتق اللہ عز وجل فیہ عبدا من النار من یوم عرفہ۔ فرمو کہِ کثرت سان چھُ رۄبِ کائنات عرفٕکہِ دۄہ پننٮ۪ن بندن کران آزاد از نارِ جہنم۔ یعنی ییٖتیٛاہ چھِنہٕ باقین دۄہن یِوان آزاد کرنہٕ کینٛہہ۔ اور مُسلمانو، نبی رحمت صلی اللہ علیہ وسلم ہا کوٚر بیان سنن ترمذی کتاب الدعوات، حدیث نمبر چھِ 3585۔ راوی چھُ عبداللہ بن عمرو بن عاص رضی اللہ عنہما۔ فرمو، خیر الدعاء دعاء یوم عرفۃ و خیر ما قلت انا والنبیون من قبلی۔ فرمو، بہترین دعا گوٚو سُہ دعا یُس زن عرفٕکۍ دۄہ چھُ یِوان منٛگنہٕ۔ اور یہِ چھُس بہٕ تہِ منٛگان، یعنی نبی رحمت صلی اللہ علیہ وسلم تہِ منٛگان، اور باقیو نبیو تہِ چھُ یہِ دعا موٚنگمُت۔ اور دعا کیٛاہ چھُ؟ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر۔ گوٚو مسلمانو، أزیُک مسلمان بہٕ تہٕ تُہۍ تہِ گژھِ یہِ دعا ورد تھاوٕنۍ زبانہِ پٮ۪ٹھ۔ واریاہ زیادٕ کثرت سان گژھِ یہِ دعا منٛگٕنۍ، تِکیٛازِ مسلمانو، اتھ منٛز چھُ رۄبِ کائنات سٕنٛدِ کُنِرُک، وحدانیتُک یِوان بیان کرنہٕ۔ گوٚو مسلمان گژھِ یہِ دعا بار بار منٛگُن۔ کثرت سان گژھِ اکھ مسلمان یِمن دۄہن پرُن لا الہ الا اللہ، اللہ اکبر، الحمدللہ۔ مسلمانو، عبداللہ بن عمر رضی اللہ تعالیٰ عنہ تہِ کران بیان، فرماوان کہِ یُس زن یہِ دۄہ چھُ، عرفُک دۄہ، یہِ ہسا چھُ سٮ۪ٹھاہ زیادٕ عظیٖم دۄہ۔ امہِ دۄہ ٲسۍزیو تُہۍ روزدٲری ہُنٛد اہتمام تھاوان۔ لیکن یِم زن یِم 10 دۄہ چھِ لگ بگ، یِمن دۄہن ٲسۍزیو سٮ۪ٹھاہ زیادٕ ذِکر و اذکار کران۔ واریاہ زیادٕ گژھِ مسلمان اللہ اکبر، سبحان اللہ، الحمدللہ، لا الہ الا اللہُک ورد کرُن یِمن دۄہن کثرت سان، اور تلاوت کلام اللہ گژھِ کرُن کثرت سان۔ مسلمانو، صحیح بخاری کتاب التوحید، حدیث نمبر چھُ 7563، یعنی ٲخری حدیث مبارکہ صحیح بخاریُک۔ نبی رحمت صلی اللہ علیہ وسلم کوٚر اتھ منٛز بیان، کلمتان حبیبتان الی الرحمن خفیفتان علی اللسان ثقیلتان علی المیزان، فی المیزان۔ فرمووُکھ کہِ ہے، زٕ کلمہٕ چھِ یِم زن سٮ۪ٹھاہ زیادٕ ہلکہٕ چھِ زبٲنہِ پٮ۪ٹھ، لیکن سٮ۪ٹھاہ زیادٕ وزنی چھِ یِم میزانس اندر، ترکڑِ اندر لگن یِم سٮ۪ٹھاہ زیادٕ وزن دار۔ اور فرمووُکھ کہِ تِم کلمہٕ کیٛاہ چھِ؟ تِم چھِ سٮ۪ٹھاہ زیادٕ پسند رۄبِ کائناتس، محبوب رۄبِ کائناتس۔ سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ یِم زٕ کلمہٕ چھِ سٮ۪ٹھاہ زیادٕ محبوب رۄبِ کائناتس۔ گوٚو مسلمانو، اسہِ تہِ چھُ یِوان وٕنکٮ۪ن وننہٕ کہِ یِم زٕ کلمہٕ ٲسۍزیو وِردِ زبان تھاوان، خاص کر یِمن دۄہن۔ یہِ گژھِ مسلمان ہمیشہِ پرُن، لیکن خاص کر گژھِ یِمن دۄہن پرُن زیادٕ زیادٕ سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ اور مسلمانو، واریاہ نوافل گژھِ اکھ انسان یِمن دۄہن ادا کرُن، سُنن زیادٕ ادا کرُن۔ اور مسلمانو، یتھ منٛز گژھِ ذکر و اذکار زیادٕ کرُن، کلام اللہٕچ تلاوت زیادٕ کرٕنۍ، واریاہ زیادٕ، تِکیازِ یِمن چھِ سٮ۪ٹھاہ زیادٕ عظمت، یِم چھِ عظیٖم یِم 10 دۄہ۔ مسلمانو، کیازِ چھُ یہِ عشرِ ذی الحجہ زیادٕ عظمت وول؟ ییٚلہِ أسۍ پران چھِ فتح الباری شرح صحیح البخاری، امام حجر عسقلانی رحمۃ اللہ علیہ کران بیان، دپان یِمن منٛز چھِ حکمت۔ کیازِ چھِ زیادٕ عظمت وٲلۍ یِم 10 دۄہ؟ تِکیازِ لگ بگ چھِ تمام بُنیٲدی اعمال یتھ منٛز جمع گژھان۔ وٕچھِو مسلمانو، کلمہ توحید سُہ چھُ آلریڈی۔ مسلمانو، امہِ پتہٕ ییٚلہِ أسۍ وٕچھان چھِ، روزٕ دٲری تہِ چھِ یتھ منٛز یِوان تھاونہٕ، زیادٕ اہتمام یِوان کرنہٕ یِمن 10 دۄہن یا عرفہٕ کِس دۄہس پٮ۪ٹھ۔ گوٚو یہِ زٕ۔ ترٛیٚیِم، صدقہٕ خیرات یِوان زیادٕ زیادٕ کرنہٕ، مسلمان گژھِ کرُن زیادٕ زیادٕ صدقہٕ خیرات۔ ژوٗرِم، مسلمانو، یتھ منٛز چھُ حج یِوان کرنہٕ، عمرہ یِوان کرنہٕ، بُنیٲدی اعمال۔ اور مسلمانو، امہِ پتہٕ یتھ منٛز چھِ رۄبِ کائنات سٕنٛز واریاہ زیادٕ تہلیلات، تمہیدات یِوان بیان کرنہٕ، واریاہ زیادٕ تکبیرات یِوان بیان کرنہٕ۔ یِہوٚے چھُ راز کہِ یِم چھِ ساروی کھۄتہٕ زیادٕ محبوب یِم 10 دۄہ، یِمن ہٕنٛز اعمال در دربارِ حضرت اللہ جل وعلا۔ یہِ ووٚن مےٚ مۄختصر یِمن 10 دۄہن ہٕنٛز تھوڑا فضیلت، اگرچہ اتھ چھِ واریاہ زیادٕ ڈیٹیل ضروٗرت۔ مسلمانو، ابراہیم علیہ الصلوۃ والسلام چھِ دعا منٛگان۔ أسۍ ہیٚچھو یہِ دعا انشاء اللہ الرحمن۔ یِم اتھ منٛز اسہِ سبق میلن، تِم کرو اپناونٕچ کوٗشش۔ ابراہیم علیہ الصلوۃ والسلام پننِس رۄبس دعا منٛگان، رب اجعلنی مقیم الصلاۃ ومن ذریتی ربنا وتقبل دعا۔ اللہ اکبر۔ ابراہیم علیہ الصلوۃ والسلام فرمان، رب اجعلنی، اے میانہِ رۄب، مےٚ بناو مقیم الصلاۃ، نمازِ ہُنٛد پابند، نماز کرناو مےٚ قٲیِم۔ مسلمانو، أسۍ چھِ زانان ابراہیم علیہ الصلوۃ والسلام ٲسۍ آلریڈی نماز قٲیِم تھٲومٕتۍ۔ مگر وٕچھِو، اتھ منٛز چھِ واریاہ زیادٕ حکمت۔ ابراہیم علیہ الصلوۃ والسلام رۄبس منٛگان دعا، یا اللہ، اے میانہِ رۄبہٕ، مےٚ بناو نمازِ ہُنٛد پابند، یعنی مسلسل گوٚژھُس بہٕ برابر نماز ادا کرُن۔ مسلمانو، أسۍ چھِ نمازِ اندر، پرٛٮ۪تھ کُنہِ نمازِ اندر، پرٛٮ۪تھ کُنہِ رکٲژ اندر چھِ أسۍ سورۃ الفاتحہ پران۔ أسۍ کیٛازِ زیادٕ یہِ رِپیٖٹ کران؟ أسۍ کیٛازِ پرٛٮ۪تھ کُنہِ نمازِ؟ حالانکہ لا صلاۃ لمن لم یقرأ بفاتحۃ الکتاب۔ تٔمِس چھَنہٕ نمازٕے، ییٚمۍ نہٕ سورۃ الفاتحہ پوٚر نمازِ اندر۔ مُسلمانو، یہِ کیٛازِ أسۍ زیادٕ رِپیٖٹ کران؟ اتھ منٛز چھُ رۄبِ کائنات سٕنٛدِ توحیٖدُک تذکرٕ تہِ۔ ایاک نعبد و ایاک نستعین۔ یا اللہ، أسۍ چھِ چٲنی یوت عبادت کران، یا اللہ، أسۍ چھِ ژےٚ یوت مدد منٛگان۔ گوٚو، یہِ چھُ رۄبِ کائنات سُنٛد وحدانیتُک تذکرٕ اتھ منٛز۔ لیکن مُسلمانو، اتھ منٛز چھِ أسۍ یہِ تہِ پران، اہدنا الصراط المستقیم۔ یا اللہ، اسہِ ہاو سیٚز وتھ، یعنی اسہِ کر ہدایت۔ مُسلمانو، بار بار، بار بار چھِ اسہِ پٮ۪وان ہدایتہٕ خٲطرٕ دُعا منٛگُن رۄبِ کائناتس پرٛٮ۪تھ نٮ۪مازِ اندر۔ یہِ کیٛازِ پٮ۪وان اسہِ منٛگُن؟ تِکیٛازِ اسہِ چھُ فکرِ تران امِچ حکمت چھِ کہِ ہدایت چھُ رۄب سٕنٛدِ طرفہٕ سُہ اکھ اہم چیٖز، یہِ چھُنہٕ کٲنٛسہِ انسان سٕنٛدِ چندُک چیٖز کینٛہہ۔ چندس آسہِ کانٛہہ چیٖز، روزِ ہمیشہِ پانس نِشی۔ ہدایت چھُ سُہ چیٖز یتھ نہٕ انسان اون چھُ ہٮ۪کان کٔرِتھ کینٛہہ، زٕہٕے تہِ نہٕ۔ ہدایت چھِنہٕ انسان سٕنٛز پنٕنۍ ملکیت کینٛہہ۔ اتھ پٮ۪ٹھ چھُنہٕ انسانس آسان پانس تام قابوٗ، نہ زٕہٕنۍ نہٕ۔ کیٛازِ؟ أسۍ چھِ بار بار یہِ دُعا منٛگان سورۃ الفاتحس اندر۔ گوٚو، یہِ ہدایت چھُ سُہ چیٖز یُس نہٕ چاہے پرن وول ٲسۍتن، خبر کوٗتاہ بوٚڑ عٲلِم ٲسۍتن یا لۄکُٹ شاگرد ٲسۍتن یا عام انسان ٲسۍتن، عام مُسلمان ٲسۍتن، یہِ چھُنہٕ ضروٗری کہِ تٔمِس آسہِ ہر ہمیشہِ ہدایت سۭتۍ، تٔمِس آسہِ ہر ہمیشہِ ہدایت، سُہ آسہِ ہر ہمیشہِ ہدایتس پٮ۪ٹھ۔ نہ، بلکہِ رۄب چھُ سٲنِس نبی برحق صلی اللہ علیہ وسلمس فرماوان، تِم ٲسۍ بار بار پران، ایاک نعبد و ایاک نستعین۔ تِم ٲسۍ بار بار پران، اہدنا الصراط المستقیم۔ بار بار ٲسۍ ہدایت طلب کران رۄبِ کائناتس۔ گوٚو، یہِ چھُ سٲنِس نبی رحمت صلی اللہ علیہ وسلم ہس طلب۔ مُسلمانس کۭژاہ طلب گژھِ آسٕنۍ؟ گوٚو، اسہِ چھُ فکرِ تران کہِ ہدایت چھُ سُہ چیٖز یتھ پٮ۪ٹھ نہٕ انسانس کنٹرول چھُ، یُس نہٕ انسانس پنٕنۍ ملکیت چھِ کینٛہہ۔ گوٚو، امے موٗجوٗب چھُ انسان بار بار سورۃ الفاتحہ ورد کران پرٛٮ۪تھ رکٲژ اندر۔ یہِ گوٚو اکھ چیٖز۔ مُسلمانو، یُس زن ابراہیم علیہ الصلوۃ والسلام اوس آلریڈی نماز پران، لیکن تیٚلہِ تہِ دپان رۄبِ کائناتس، رب اجعلنی مقیم الصلاۃ، یا اللہ، مےٚ بناو نماز ادا کرن وول، نماز قٲیِم تھاون وول۔ اکھ گوٚو نماز پرن وول، سُہ چھِ أسۍ سٲری پران جمعہس پٮ۪ٹھ زٕ رکٲژ نماز خصوٗصی طور۔ باقی چھِنہٕ پتہٕ أسۍ زیادٕ پران، لیکن یہِ کران بیان کہِ مقیم الصلاۃ، یعنی مےٚ تھوٚو قٲیِم و دائم، کنسٹنٹ، یعنی مےٚ بناو مُسلسل نمٲزۍ۔ مگر تِم ٲسۍ آلریڈی نمازِ گُزار، ابراہیم علیہ الصلوۃ والسلام۔ تیٚلہِ کیٛاہ یہِ ونان؟ برونٛٹھ کُن یی انشاءاللہ الرحمن وضاحت۔ مُسلمانو، یُس زن یہِ جعلنی چھُ، یہِ چھُ واریاہ اہم وٲڈ۔ أسۍ چھِ اصل میں نماز یُس زن چھُ، یہِ چھُ ڈائریکٹ اکھ، یتھ أسۍ ونو اکھ کنیکشن اللہ رب العزتس سۭتۍ أکِس بندس آسان۔ اتھ آو وننَے معراج، یہِ چھُ ملاقات رۄبِ کائناتس سۭتۍ۔ اور ابراہیم علیہ الصلوۃ والسلامس چھُ یہِ ڈائریکٹ تعلق رۄبِ کائناتس۔ مُسلمانو، ییٚلہِ أسۍ تہِ چھِ نماز ادا کران، ییٚلہِ أسۍ پران چھِ تشہدس اندر، اللہم صل علی محمد وعلی آل محمد، پتہٕ پران أسۍ کما صلیت علی ابراہیم۔ گوٚو، اتٮ۪ن چھِ أسۍ ابراہیم علی نبینا علیہ الصلوۃ والسلام سُنٛد ذکر کران۔ اور مُسلمانو، یہِ تعلق چھُ اسہِ پرٛٮ۪تھ کٲنٛسہِ نمٲزِس آسان اللہ رب العزتس سۭتۍ اتھ نمازِ اندر۔ یہِ اوس آلریڈی یہِ تعلق کٔمِس؟ ابراہیم علیہ الصلوۃ والسلامس۔ اور یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس آسان۔ گوٚو مُسلمانو، ابراہیم علیہ الصلوۃ والسلام فرمان، رب اجعلنی مقیم الصلاۃ، اے میانہِ رۄب، مےٚ کرناو نمازِ ہُنٛد اہتمام، ہمیشہِ پرناوُم نماز۔ مُسلمانو، یُس یہِ جعل چھُ، یہِ چھُ واریاہن جاین قرآن حکیمس اندر بیان آمُت کرنہٕ۔ اللہ رب العزت چھُ فرمان، سورۃ بنی اسرائیلس اندر تہِ 60 آیتِ مبارکہ۔ رۄب فرمان، وقل رب ادخلنی مدخل صدق واخرجنی مخرج صدق۔ اور امہِ پتہٕ فرمان رۄب، واجعل لی من لدنک سلطانا نصیرا۔ رۄب کرن بیان، یُس زن یہِ وقل چھُ، قل چھُ امر، یعنی حکم چھُ یِوان کرنہٕ۔ حکم چھُ یِوان نبی رحمت صلی اللہ علیہ وسلمس کرنہٕ کیٛاہ؟ کہِ تُہۍ کٔرِو یہِ دُعا، اے میانہِ رۄبہٕ، یور تہِ مےٚ تُہۍ نِیِو، یعنی یوٚت مےٚ دٲخل کٔرِو، تتہِ کٔرِو مےٚ عزت سان دٲخل، وقار سان دٲخل، عظمت سان دٲخل، پزرٕ سان کٔرِو مےٚ دٲخل۔ مگر ییٚتہِ کٔڑِہُم، ییٚتہِ بہٕ نیرٕ، تتہِ تہِ کٔڑِو مےٚ عزت سان، وقار سان، عظمت سان، پزرٕ سان۔ یہِ چھُ نبی رحمت صلی اللہ علیہ وسلم دعا منٛگان۔ اور اَمہِ پتہٕ کیٛاہ فرماوان؟ "واجعل لی من لدنک سلطانا نصیرا۔" بیان چھُ کران کہِ بیٚیہِ بناو میانہِ خٲطرٕ پننہِ طرفہٕ سلطانا نصیرا۔ یعنی اتٮ۪ن چھُ مُراد غلبہٕ کرُم عطا۔ مُسلمانو، ییٚتٮ۪ن چھُ عموٗمی طور سانٮ۪ن باین اکھ اہم غلط فہمی گژھان۔ تتھ کرو ازالہٕ کرنٕچ کوٗشش۔ عموٗمی طور چھِ غلط فہمی ییٚتٮ۪ن گژھان، ہے، رۄبن ووٚن نا پننِس نبی صلی اللہ علیہ وسلم ہس، "من لدنک سلطانا نصیرا"، کہِ ہے، مےٚ دِیِو تُہۍ سلطان۔ تِم چھِ عموٗمی طور مُراد نِوان اتٮ۪ن حکوٗمت۔ لیکن مُسلمانو، ییٚلہِ تُہۍ حقیٖقی طور اتھ سٔنِو، تفسیٖر پٔرِو تُہۍ ڈِٹیلن اندر، یہِ چھَنہٕ حکوٗمت یوت مُجرا کینٛہہ، یہِ چھَنہٕ اتٮ۪ن مفہوٗم یہِ کینٛہہ، بلکہِ اتٮ۪ن چھُ مفہوٗم کہِ مےٚ کر ژٕ غلبہٕ عطا، مگر کیٛاہ غلبہٕ؟ مُسلمانو وٕچھِو، اگر امیُک مُراد آسہِ نا صرف حکوٗمت، نبی رحمت صلی اللہ علیہ وسلم ییٚلہِ ہجرت کٔر مدینۃ المنورہ، أسۍ چھِ زانان، حبشہس کُن کٔرِکھ کینٛہہ مُسلمان روان۔ تتہِ اوس بادشاہ نجاشی ییٚمِس ونان، یُس مُسلمان تہِ بنیو پتہٕ۔ تٔمۍ کوٚر تایید، تٔمۍ کوٚر سپورٹ مُسلمانن۔ مُسلمانو، اگر حکوٗمتٕے آسہِ ہا نا سورُے چیٖز، یہِ زن سٲنۍ بٲے چھِ ونان غلط فہمی اندر، کہِ حکوٗمت گژھِ آسٕنۍ، ادٕ ہٮ۪کو أسۍ نظام قٲیِم کٔرِتھ۔ نہ، یہِ چھُنہٕ ضروٗری کینٛہہ۔ حکوٗمت چھِ رحمت رۄب سٕنٛدِ طرفہٕ، تَتھ چھِنہٕ أسۍ خلاف کینٛہہ، سُہ چھُ اہم چیٖز۔ لیکن مُسلمانو، حکوٗمت چھے برونٛٹھ چھے ژےٚ گرِ دِژمٕژ رۄبِ کایناتن گۄڈٕنٮ۪تھ۔ گۄڈٕنٮ۪تھ چھُے ژےٚ پنُن پان تیار کرُن، پنُن علاقہٕ تیار کرُن، ادٕ گٔے ژٕ پتہٕ، ژٕ کرکھ ہایر اتھارٹین پٮ۪ٹھ کتھ، ژٕ کرکھ سٹیٹ تہٕ کنٹری پٮ۪ٹھ کتھ۔ لیکن مُسلمانو، اگر یہِ مُراد آسہِ ہا، تیٚلہِ اوس نبی رحمت صلی اللہ علیہ وسلمس اتٮ۪ن موقعہٕ، گولڈن اپرچُنِٹی، کہِ تایید اوس کران، سپورٹ اوس کران نجاشی مُسلمانن۔ تیٚلہِ اگر یژھِ ہا، اَمے ذٔریعہٕ ہیٚکہِ ہا شریعت نافذ کٔرِتھ۔ یہِ بوٗزِو، یہِ پوینٹ اہم۔ اگر یژھِ ہا نبی رحمت صلی اللہ علیہ وسلم، حکوٗمت ٲس، اقتدار اوس، طاقت اوس، سلطنت ٲس، تیٚلہِ ہیٚکہِ ہا اَمے ذٔریعہٕ شریعت نافذ کٔرِتھ۔ مگر کوٚرُکھ کیٛازِ نہٕ؟ نبی رحمت صلی اللہ علیہ وسلمو کیٛازِ کٔر مِس یِژھ گولڈن اپرچُنِٹی؟ اتھ چھُ وجہ۔ وٕچھِو مُسلمانو، یُس عقیٖدٕ چھُنہ، عقیٖدٕ آسان اِنسانس، عقیٖدٕ چھُنہٕ کُنہِ چیٖزُک ناو کینٛہہ اصل منٛز۔ عقیٖدٕ چھُ اِنسانس دِلُک کیفیت، یۄس زن دِلس منٛز کیفیت، دِلس منٛز یقیٖن، دِلس منٛز آیڈیالجی، دِلس منٛز خیالات، دِلس منٛز تھاٹ چھُ آسان، تتھ چھِ ونان عقیٖدٕ۔ مُسلمانو، نبی رحمت صلی اللہ علیہ وسلم اوس نہٕ یژھان لُکن ہٕنٛدٮ۪ن کلن پٮ۪ٹھ حکوٗمت کرٕنۍ کینٛہہ، یِتھ پٲٹھۍ سٲنۍ بٲے واریاہ چھِ یژھان آز۔ نہ، نہ، تہِ نہٕ کینٛہہ۔ بلکہِ تِم ٲسۍ یژھان گۄڈٕنٮ۪تھ یِہوٚے آیڈیالجی چینج کرٕنۍ، تبدیٖل کرٕنۍ۔ کیٛازِ؟ مُسلمانو، سٲری چھِ أسۍ زانان۔ بہٕ دِمہٕ مثال سمجھنہٕ خٲطرٕ۔ اَسہِ چھُ سارنٕے پتہ سگریٹ چھُ حرام، یہِ چھُ حرام سیوٚدُے۔ سگریٹس چھِ آسان ہٲیِتھ کہِ سگریٹ سۭتۍ چھِ گژھان کینسر۔ اِوٕن کہِ ساینس چھُ ونان 21 ٹایپس آف کینسر چھِ گژھان ڈیو ٹُو سموکِنگ۔ یہِ چھِ سٲری أسۍ زانان۔ مگر مُسلمانو، تتھے ہٲیِتھ تہِ آسان، امہِ سۭتۍ کیٛاہ چھُ گژھان؟ أسۍ کیٛازِ نہٕ تیٚلہِ تہِ ترٛاوان سگریٹ چیوٚن؟ یہِ کیٛاہ دٔلیٖل؟ مُسلمانو، یہِ چھُ اَسہِ پتہ، یہِ چھُ اَسہِ علم، امہِ سۭتۍ چھُ کینسر گژھان، امہِ سۭتۍ چھُ اِنسانس واریاہ تکلیٖف واتان صحتس، صحت بگڑان۔ مگر مُسلمانو، یہِ چھِ پتہ اَسہِ، معلوٗمات، علم، یہِ چھُنہٕ سون عقیٖدٕ کینٛہہ۔ ییٚمہِ دۄہ یہِ سون عقیٖدٕ بنہِ نا، دِلس اندر وسہِ، تمہِ دۄہ ترٛاوو أسۍ پانے سگریٹ، اَسہِ چھَنہٕ وعظ تبلیغ کرنٕچ زیادٕ ضروٗرت کینٛہہ۔ یِہوٚے معاملہٕ چھُ کہِ یِم تہِ لوٗکھ زن ونان چھِنہ، أسۍ کرو حکوٗمت کِس بلبوتس پٮ۪ٹھ نافذ قرآن و سُنت یا شریعت، یہِ چھُنہٕ مُمکِن کینٛہہ پرٛٮ۪تھ ساتہٕ۔ ہاں، أسۍ چھِ سپورٹ کران اتھ، لیکن پرٛٮ۪تھ ساتہٕ چھُنہٕ یہِ مُمکِن کینٛہہ۔ مُسلمانو، کیٛازِ اَسہِ چھِ تِم ہسٹری ہٕنٛدۍ واقعات برونٛٹھ کنہِ، ادوار برونٛٹھ کنہِ، کہِ ییٚتٮ۪ن زن فورسہٕ کِس بُنیادس پٮ۪ٹھ، زورٕ کِس بُنیادس پٮ۪ٹھ حکوٗمت آیہِ قٲیِم کرنہٕ، مگر مُسلمانو، ییٚلہِ سۄ حکوٗمت پیٚیہِ یِکُن، ہُہ پانے ہُہ شریعت پیٚیہِ ہُکُن، نعوذ باللہ، سۄ پیٚیہِ پانے پتھر۔ کیٛازِ؟ اصل منٛز اوس نہٕ تِہُنٛد عقیٖدٕ آمُت چینج کرنہٕ کینٛہہ، بدلاونہٕ کینٛہہ، تِہُنٛد عقیٖدٕ اوس نہٕ بدلیومُت کینٛہہ۔ ییٚلہِ تِہُنٛد عقیٖدٕ آسہِ ہا بدلیومُت، پتہٕ تِمن کانٛہہ فورس کٔرزِ ہا یا نہ کٔرزِ ہا، تِم آسن تٔتھۍ لیولہِ پٮ۪ٹھ، تِم آسن پنٕنۍ شریعت پننِس پانس پٮ۪ٹھ اپناون وٲلۍ، پننِس گامس منٛز، پننِس گرس پٮ۪ٹھ اپناون وٲلۍ۔ لیکن مُسلمانو، اسہِ چھِ فکرِ تران کہِ نبی رحمت صلی اللہ علیہ وسلم دیُت پیغام، ہے، اگرچہِ مےٚ سپورٹ چھُ حکوٗمتُک، نجاشی بادشاہ سُنٛد، لیکن مےٚ یوٚژھ نہٕ بالفاظ دیٖگر، مےٚ یوٚژھ نہٕ اَوٕ موٗجوٗب تِہُنٛد سپورٹ، تِکیٛازِ اگر ہسا اِنسانن ہٕنٛدۍ، مُسلمانن ہُنٛد عقیٖدٕ، دِلٕچ آیڈیالجی ٲس نہٕ بدلیمٕژ کینٛہہ، ظٲہری طور مانن یِم شریعت، لیکن مُسلمانو ییٚلہِ کمزوری پتہٕ یی وقتی طور، یِم ترٛاوِ نہٕ شریعت، یِم تھاوِ نہٕ شریعت۔ تُلِتھ، یِم اپناون نہٕ یہِ شریعت کینٛہہ، تِکیازِ اتٮ۪ن چھُ گۄڈٕنیتھ آسان ضروٗرت کہِ أکِس انسان سٕنٛز سونٛچ گژھِ بدلٕنۍ، فکر گژھِ بدلٕنۍ، تیٚلہِ چھُ یہِ پانے اپناونہٕ خٲطرٕ تیار۔ مُسلمانو، یہِ ووٚن مےٚ تۄہہِ ییٚتٮ۪ن زِ یُس زن ابراہیم علیہ الصلوۃ والسلام چھُ دپان، "رب اجعلنی مقیم الصلاۃ"، یا اللہ، مےٚ بناو ژٕ نماز قٲیِم تھاون وول۔ تِمے گۄڈٕنیتھٕے ٲسۍ نماز قٲیِم تھاوان، تیٚلہِ کیٛاہ ونان ابراہیم علیہ الصلوۃ والسلام یہِ؟ اور ییٚتٮ۪ن تہِ کوٚر رۄبن بیان کیٛاہ؟ "واجعل لی من لدنک سلطانا نصیرا"، کہِ مےٚ کر پننہِ طرفہٕ غلبہٕ عطا، سپورٹ کرُم، مدد کرُم، تائید و نصرت کرُم عطا۔ مُسلمانو، اسہِ چھُ فکرِ تران کہِ ابراہیم علیہ الصلوۃ والسلامو یُس یہِ استعمال کوٚر نا، "جعلنی"، یہِ چھُ واریاہ اہم وٲڈ۔ مُسلمانو، معنی گوٚو کہِ یُس زن ابراہیم علیہ الصلوۃ والسلام اوس، سُہ اوس، اسہِ چھِ بُنیٲدی طور پانٛژھ بُنیاد، رُکُن، ارکان چھِ پانٛژھ: توحید، لا الہ الا اللہ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ چھِ امہِ پتہٕ نماز، روزٕ، زکوٰۃ، حج، یا ترتیب چھِ کُنہِ ساتہٕ ہورٕ یورٕ تہِ، یِمے پانٛژھ چھِ بُنیاد۔ لیکن ییٚلہِ تُہۍ فوکس کٔرِو نا ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس سیرتس پٮ۪ٹھ، تُہۍ وٕچھِو یِم پانٛژوے چیٖز چھِ ڈائریکٹلی لنک تھاوان کٔمِس سۭتۍ؟ ابراہیم علیہ الصلوۃ والسلامس سۭتۍ۔ کُنہِ ساتہٕ کرو تفصیٖلن اتھ پٮ۪ٹھ کتھ، یہِ چھِ ڈائریکٹلی تھاوان تعلق کٔمِس سۭتۍ؟ ابراہیم علیہ الصلوۃ والسلام سۭتۍ۔ اور رۄبن ووٚن، "ملۃ ابیکم ابراہیم"، تُہۍ چھِو ملت کٔمۍ سٕنٛدۍ؟ پننِس مٲلِس ابراہیم علیہ الصلوۃ والسلام سٕنٛدۍ۔ مُسلمانو، تُہۍ وٕچھِو، ییٚمِس پیغمبر سُنٛد تہِ ناو ہیوٚت رۄبِ کائناتن قرآن حکیمس اندر، تُہۍ وٕچھِو نہٕ قرآن حکیمس منٛز کُنے جایہِ اب گوٚمُت استعمال پیغمبرس سۭتۍ۔ کٲنٛسے سۭتۍ گوٚو نہٕ استعمال، صرف کٔمِس؟ ابراہیم علیہ الصلوۃ والسلام۔ ملۃ ابیکم، تُہۍ چھِو پننِس مٲلِس، روحٲنی مٲلِس ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس ملتس پٮ۪ٹھ۔ اللہ اکبر۔ یہِ کیٛازِ گوٚو استعمال؟ گوٚو اتھ منٛز چھُ سبق اسہِ ہیٚچھُن۔ مُسلمانو، رۄب چھُ اسہِ اصل میں پیغام دِوان، ہو مُسلمانا، یۄس تہِ زندگی ژٕ گُزارکھ، یِم تہِ حالات و واقعات ژےٚ پیش یِنۍ نا زندگی اندر، یاد تھٲیزِ، اگر خبر کۭتیاہ مُصیبت تہِ یِنۍ نا، رۄب بچٲیِن سارنٕے مُسلمانن۔ اگر خبر کۭتیاہ مُشکلات یِنۍ نا زندگی اندر، مگر یاد تھٲیزِ، تِم مُشکلات یِنۍ نہٕ کینٛہہ، یِم چٲنِس روحٲنی مٲلِس ابراہیم علیہ الصلوۃ والسلامس آیہِ۔ کیٛازِ؟ ابراہیم علیہ الصلوۃ والسلامس کۭتیاہ مُشکلات آیہِ، سۄ چھِ اَسہِ پَیی۔ گۄڈٕنیتھٕے آو گرِ نٮ۪بر کڑنہٕ، ژھُنُکھ گرِ کٔڑِتھ، پننہِ علاقہٕ منٛزے کٔڑِتھ۔ نمروٗدن کٔر چال تہٕ ہیوٚتُکھ زالُن، نعوذ باللہ۔ آیہِ واریاہ زیادٕ مُشکلات۔ لیکن مُسلمانو، امہِ پتہٕ ییٚلہِ پتہٕ بیٚیِس بادشاہس سۭتۍ تہِ گوٚو مُلاقات، واریاہ زیادٕ ستم اوٚنُکھ، اور امہِ پتہٕ رۄبِ کائناتس دُعا منٛگان، رۄبن سوٗز اولاد تہِ، پتہٕ آیہِ یہِ تہِ پنٕنۍ خاندارِنۍ تہِ اولاد تہِ بیابہ وادی اندر ترٛاونہٕ۔ گوٚو کٔمِس حوالہٕ کٔرِتھ؟ رۄبس حوالہٕ کٔرِتھ پرٛٮ۪تھ کُنہِ جایہِ، پرٛٮ۪تھ کُنہِ جایہِ۔ اور امہِ پتہٕ ییٚلہِ رۄبن یہِ بچہٕ سوٗز، امہِ پتہٕ دوٚپنس، وۄنۍ چھُے ژےٚ کرُن کیٛاہ؟ ذبح، قربان۔ یِم گٔے تیار۔ گوٚو مُسلمانو، آز ہیٚکیٛاہ کانٛہہ مول پننِس اولادس شرٛاکھ لٲگِتھ؟ اللہ اکبر۔ اگر سیوٚد رۄب تہِ وَنٮ۪س، أسۍ چھِ تِتھۍ اِنسان، أسۍ مانوٕے نہٕ۔ ہیٚکیٛاہ لٔگِتھ؟ اکثر چھُس بہٕ وَنان۔ مگر مُسلمانو، یِم مُصیٖبت تہٕ مُشکِلات یِن نہٕ سانہِ زندگی اندر، اگر خبر کۭتیاہ مُصیٖبت یِن نہ، لیکن یِتھۍ آسن نہٕ تِم یِتھ کٔڑِر زٕہٕنۍ، زٕہٕنۍ۔ لیکن مُسلمانا، رۄبن کوٚر بیان، ابیکم ابراہیم، ژٕ چھُکھ پننِس مٲلِس ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس ملتس پٮ۪ٹھ۔ معنی گوٚو، یِم تہِ تٔمِس مُصیٖبت آیہِ، تِمن منٛز گوٚو سُہ کامیاب۔ ژٕ کیٛازِ چھُکھ تیٚلہِ شکایت کران؟ ژےٚ نہٕ یی نہٕ یہِ تِم مُصیٖبت، ژےٚ کیٛازِ چھُکھ شکایت کران؟ ییٚلہِ مےٚ تِتھٮ۪ن کٹھِن مُشکِلاتن اندر کامیاب کوٚر چون روحٲنی مول، چٲنۍ کیٛاہ چھِ کتھ؟ ژےٚ نَے چھُے تمیُک نٮ۪صٕب تہِ مُصیٖبت، ژٕ کیٛازِ کرکھ نہٕ کامیاب؟ معنی کیٛاہ گوٚو؟ اُمید چھِ وابستہٕ تھاوٕنۍ رۄبِ کائناتس پٮ۪ٹھ۔ ہٮ۪مت چھَنہٕ ہارٕنۍ، یُس تہِ کانٛہہ مُصیٖبت مُسلمانن یی۔ وٕنکیٚنس چھِ پرٛٮ۪تھ کُنہِ جایہِ اَسہِ پتہ ظُلمہٕ زیادتی مُسلمانن پٮ۪ٹھ، لیکن مُسلمانس چھِ دُعا کرُن، ہٮ۪مت تھاوٕنۍ، پننِس دیٖنِ مُبیٖنس سۭتۍ وابستہٕ روزُن اور رۄبس ہر ہمیشہِ توکل تھاوُن رۄبس پٮ۪ٹھ، دُعا منٛگُن۔ مُسلمانو، ابراہیم علیہ الصلوۃ والسلام چھُ یہِ دُعا منٛگان، رب اجعلنی مقیم الصلاۃ ومن ذریتی۔ مُسلمانا، ابراہیم علیہ الصلوۃ والسلام چھُ اَسہِ یِہوٚے پیغام دِوان کہِ ہے اللہ رب العزت گوٚژھ مےٚ تھاوُن کیٛاہ؟ قائم و دائم نمازِ پٮ۪ٹھ پانہٕ، مگر پننی یوت فکر ما، ومن ذریتی، پننٮ۪ن اولادن ہٕنٛز تہِ فکر۔ ییٚلہِ تُہۍ اَمیُک تفسیٖر پٔرِو، اَتہِ چھِ اَسہِ فِکرِ تران کہِ مُفسرین کرام چھِ ہیٚچھناوان، وٕچھِو مُسلمانو، ییٚلہِ تُہۍ پٔرِو نا ابراہیم علیہ الصلوۃ والسلام سٕنٛز سیرتِ طیبہ، اکھ موٚنگوٗ تٔمۍ پانس خٲطرٕ یہِ دُعا، یا اللہ مےٚ تھٲیزِ ہمیشہِ مُسلسل نمازِ گُزار، اور سۭتی پننٮ۪ن اولادن ہٕنٛز تہِ ٲسوٕ تٔمِس فِکر، یا اللہ میٲنۍ اولاد تہِ بنٲیزٮ۪کھ نمازِ گُزار۔ لیکن پتہٕ چھِ أسۍ ہیٚچھان کہِ مُسلمانو، کِتھ پٲٹھۍ ہیٚکہِ چون اولاد نمازِ گُزار بٔنِتھ؟ أسۍ مُسلمان مٲلۍ چھِ واریاہ شکایت کران آز۔ بعض اوقات مُسلمان مول آسان، موج آسان نمازِ گُزار، لیکن اولاد نہٕ آسان نمازِ گُزار۔ کیٛازِ؟ یہِ کیٛاہ وجہ؟ اتھ چھُ اکھ وجہ یہِ تہِ، مُسلمانہ، أسۍ چھِ ونان پننٮ۪ن اولادن نماز پرتو، نماز پرتو، واریاہ زیادٕ۔ لیکن مُسلمانہ، مفسرین کرام چھِ ہیٚچھناوان کہِ اگر ژےٚ واقعی آسی نا پننٮ۪ن اولادن ہٕنٛز فکر کہِ یِم گژھن بنٕنۍ مےٚ نمازِ گُزار، تیٚلہِ چھُے ژےٚ پریکٹِکلی یِمن برونٛٹھ کَنہِ گرِ ہاوُن۔ ژےٚ چھِکھ مسجد تہِ اَنٕنۍ منٛزٕ منٛزٕ، ژےٚ چھُے وضوٗ ہیٚچھناوٕنۍ، ژےٚ چھِ یِم نٮ۪ماز ہیٚچھناوٕنۍ۔ اور مُسلمانہ، ژےٚ چھے نوافل تہٕ سُنن گرس اندر کیٛاہ کرٕنۍ؟ ادا۔ اور پانس پٔتۍ کِنۍ چھِ یِم بٲژ کرٕنۍ کھڑا۔ اور یۄس زن، یتھ أسۍ ونو ایور لاسٹ میموری روزی، سۄ روزی یِہے۔ یِہے روزی میموری یِمن کہِ سٲنۍ مٲلۍ چھِ لیڈ کٔرمٕژ صلاح، أسۍ چھِ پٔتۍ کِنۍ ٲسمٕتۍ اقتداہس اندر۔ گوٚو یہِ عادت ییٚلہِ ژٕ انکلکیٹ کرکھ نا یِمن اندر، یہِ ژلہِ نہٕ یِمن زٕہٕنۍ۔ بچپنُک چھُ روزان ہمیشہِ یاد، یہِ چھُنہٕ ژلان پتہٕ۔ گوٚو مُسلمان، اگر ژٕ پریکٹِکلی طور چھُکھ یژھان یتھ دُعاہس لول برُن، یُس زن موٚنگُے دُعا ابراہیم علیہ الصلوۃ والسلامن، تیٚلہِ چھِ چانہِ خٲطرٕ تہِ ضروٗری۔ اکھ روزکھ پانہٕ پابند نٮ۪مازِ ہُنٛد، باجماعت نٮ۪مازِ ہُنٛد خیال تھٲیکھ پرٛٮ۪تھ کُنہِ مرحلس اندر، پرٛٮ۪تھ کُنہِ خوشی تہِ تہٕ مُصیبتس اندر تہِ، لیکن سۭتۍ سۭتۍ ہایکھ پریکٹِکلی طور گرِکٮ۪ن اولادن، گرِکٮ۪ن بٲژن۔ نٮ۪ماز کرکھ ادا فرض مسجد اندر، لیکن سُنن پرکھ گرِ، منٛزٕ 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 کرکھ یہِ، اور نوافل کرکھ ادا گرِ۔ اور یُتُے یوت نہٕ کینٛہہ، اگر یژھان چھُکھ میٲنۍ اولاد گژھِ قرآن حکیم پرٕنۍ، تیٚلہِ چھُے ژےٚ قرآن حکیم کھولُن پننٮ۪ن بچن برونٛٹھ کنہِ۔ اور ژےٚ چھُے یاد تھاوُن کہِ ژےٚ نہ حظ چھُے موبایل چلاوُن پننٮ۪ن بچن برونٛٹھ کنہِ، نہ، ہرگز نہٕ۔ اگر ژےٚ موبایل چلووُتھ پننٮ۪ن بچن برونٛٹھ کنہِ، یاد تھٲیزِ، ژٕ چھُکھ تِہنٛدِس فیوٗچرس سۭتۍ گِنٛدان، ژٕ چھُکھ تِہنٛدِس تربیتس سۭتۍ گِنٛدان۔ یاد تھٲیزِ، اتھ چھِ سٮ۪ٹھاہ زیادٕ سنگیٖن نتائج۔ یہِ چھُ برونٛٹھ کُن پتہٕ فکرِ تران، توٚتام چھُنہٕ یہِ اَتھِ یِوان، توٚتام چھُ بعض اوقات مُسلمان گژھان اولاد سٕنٛدِس محبتس اندر، رۄب کٔرِن رحم، اوٚن۔ مُسلمانہ، رۄبن کوٚر بیان بیٚیہِ جایہِ کہِ یہِ نٮ۪ماز کۭژاہ اہم چھِ۔ رۄب فرماو، "والذین هم علی صلاتهم یحافظون"، بیٚیہِ تِم لوٗکھ یِم زن حفاظت چھِ کران نٮ۪مازِ۔ نٮ۪مازِ کران حفاظت، یُتُے یوت نہٕ کینٛہہ۔ الذین هم علی صلاتهم دائمون، یِم زن برابر دوام چھِ ہاوان نٮ۪مازِ پٮ۪ٹھ۔ تِم لوٗکھ یِم زن نٮ۪ماز چھِ قٲیِم تھاوان ہمیشگی سان، تِم چھِنہٕ نٮ۪مازِ اندر کمپرومایز کران، کٲہلی کران۔ وۄنۍ دٔپِو تُہۍ، وۄنۍ چھِ مُسلمانن واریاہ سوالات وۄتھان ذہنس منٛز، وۄنۍ چھےٚ نٮ۪مازٕے یوت، اورَے کیٛاہ گژھِ، نٮ۪مازٕے یوت چھےٚ۔ مگر برونٛٹھ کُن یی تۄہہِ انشاءاللہ الرحمن سمجھ نٮ۪ماز کیٛاہ چھِ۔ مُسلمانو، اَسہِ چھُ فکرِ تران کہِ ییٚلہِ أسۍ ییٚتٮ۪ن آذان چھِ دِوان، پتہٕ ییٚلہِ یہِ مؤذن چھُ اقامت دِوان، یہِ کیٛاہ وَنان؟ "قد قامت الصلاة"۔ گوٚو، یہِ چھُ اقامت دِوان، لیکن مُسلمانو، یہِ چھُ کھڑا گژھان اَتٮ۪ن، اور یہِ چھُنہٕ کُنہِ سٕے زٔنِس کھڑا گژھان کینٛہہ، بلکہِ چھُ یہِ باقین تہِ کھڑا کران اَتٮ۪ن۔ مطلب کیٛاہ گوٚو؟ یہِ نٮ۪ماز چھِ اجتماعیت اَسہِ ہیٚچھناوان۔ مُسلمان اگر پانہٕ چھُکھ نا نٮ۪مازِ گُزار، یہِ چھُنہٕ پننی یوت فکر آسی۔ نہ، اَمہِ پتہٕ تھٲیزِ پننٮ۪ن اولادن ہٕنٛز تہِ فکر، پننٮ۪ن گرِکٮ۪ن ہٕنٛز تہِ فکر، پننٮ۪ن مُسلمان یارن، دوستن، باین ہٕنٛز تہِ تھٲیزِ فکر۔ کیٛازِ نٮ۪ماز چھےٚ پیغامٕے دِوان اَسہِ کیٛاہ؟ اجتماعیتُک پیغام۔ ییٚلہِ زن مؤذن چھِ اَمہِ پتہٕ اقامت ادا کران، سٲری چھِ گژھان کھڑا۔ لیکن اَسہِ چھُنہٕ بعض اوقات شعوٗر آسان کینٛہہ، سۄ چھِ اَسہِ پرابلم۔ مُسلمانو، یعنی ابراہیم علیہ الصلوۃ والسلام چھُ یہِ دُعا منٛگان، "رب اجعلنی مقیم الصلاۃ"۔ وٕچھِو، ییٚتٮ۪ن وَنو بیٛاکھ پوینٹ۔ ابراہیم علیہ الصلوۃ والسلامن ووٚن نہٕ، "رب اجعلنی اقیم الصلاۃ"، یہِ تہِ ہیٚکہِ ہا نہٕ ؤنِتھ۔ تِمو ووٚنُے نہٕ اقیم الصلاۃ، تِمو ووٚن مقیم الصلاۃ۔ مطلب گوٚو، یا اللہ، مےٚ تھٲیزِ قٲیِم و دائم ہمیشہِ، چاہے مےٚ زندگی اندر خوشی چھا، چاہے مےٚ زندگی اندر غم چھا، ہمیشہِ تھٲیزٮ۪م قٲیِم و دائم۔ مےٚ گژھِ نہٕ کٲشِر پٲٹھۍ سُستی تہٕ کٲہلی نال ولٕنۍ، بہٕ گوٚژھُس نہٕ نٮ۪مازِ سۭتۍ کمپرومایز کرُن کینٛہہ۔ بعض اوقات چھِ گژھان، واریاہ سٲنۍ بٲے چھِ، رۄب کٔرِنۍ اَسہِ سارنٕے ہدایت اَصٕل، واریاہ بٲے چھِ واریاہ زیادٕ آسان سمٲجی خُدام، واریاہ زیادٕ آسان سماجس اندر خدمت کران، محنت کران، خدمتِ خلق کٲشِر پٲٹھۍ، یہِ چھُ واریاہ بٔڑ عمل۔ لیکن مُسلمانہ، بعض اوقات چھِ پتہٕ أمِس پرٛٮ۪تھ دۄہ گژھان باجماعت نٮ۪مازِ مِس۔ وۄنۍ زن سونٛچو أسۍ، اَکہِ دۄہ گوٚو پوٚز، دۄن دۄہن، ترٛٮ۪ن دۄہن، مگر أمِس چھِ پرٛٮ۪تھ ساتہٕ گژھان باجماعت نٮ۪مازِ مِس۔ وۄنۍ اگر یہِ باقین چھُ فٲیدٕ أمۍ سٕنٛدِ سۭتۍ واتان، مگر مُسلمانہ پانس گوٚو نہٕ أمِس نۄقصان۔ یاد تھٲیزِ، أمۍ سٕنٛز یہِ سمٲجی خدمت چھَنہٕ زیادٕ قابلِ قبوٗل۔ کیٛازِ؟ گۄڈٕنٮ۪تھ چھُ "قوا انفسکم و اہلیکم نارا"۔ گۄڈٕنٮ۪تھ چھُ پنُن پان۔ سمٲجی خدمت گوٚو پوٚز، مگر یاد تھاو، ژےٚ گژھی نہٕ فراموش گژھٕنۍ باجماعت نٮ۪ماز تہِ۔ نہ، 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 یہِ تھٲیزِ خیال، یہِ تھٲیزِ خیال۔ بعض اوقات چھِنہ دَپان، ہو، نٮ۪مازٕے یوت چھا؟ بہٕ چھُس فلٲنۍ جایہِ خدمت کران، ہُہ کٲم انجام دِوان، یہِ کٲم انجام دِوان۔ صحیح چھُ، ٹھیٖک چھُ، لیکن سۭتۍ گژھِ یاد آسُن یہِ تہِ، ژےٚ گژھِ باجماعت نٮ۪ماز گژھٕنۍ اَتھ تل۔ گوٚو مُسلمانو، اَتٮ۪ن چھُ وۄنۍ اَسہِ فِکرِ تران کہِ یُس زَن مول نٮ۪مازِ گُزار آسہِ، تٔمۍ سٕنٛز نٮ۪ماز چھِ قابلِ قبوٗل تیٚلے، یعنی مُرادَس ووت سُہ تیٚلے، تیٚلے بوٚر تٔمۍ لول مُقیٖم الصلاتَس، ییٚلہِ سُہ کیٛاہ، اَمہِ پَتہٕ پنٛنٮ۪ن اولادَن آسہِ پَتہٕ کَنۍ نٮ۪مازِ اَندَر کھڑا کَران، ییٚلہِ أمۍ سٕنٛدۍ اولاد گَرِکۍ تہِ آسن نٮ۪مازِ گُزار، تیٚلہِ چھُ سُہ وُتران مُقیٖم الصلاتَس پٮ۪ٹھ۔ اور مُسلمانہ، ابراہیم علیہ الصلوۃ والسلام سُنٛد اوس اَتٮ۪ن اَکھ اَہَم پوینٹ اِشارٕ یہِ، یا اللہ، مےٚ بناو ژٕ نٮ۪مازِ گُزار، نٮ۪مازِ پٮ۪ٹھ تھاوُم قٲیِم و دٲیِم۔ یا اللہ، مےٚ بناو ژٕ مگر اِنسپایریشن تہِ باقین ہٕنٛدِ خٲطرٕ۔ مےٚ بناو ژٕ اکھ ریٖزن تہٕ سورس باقین ہٕنٛدِ خٲطرٕ، اکھ ذٔریعہٕ باقین ہٕنٛدِ خٲطرٕ، تاکہِ باقی لبن ہدایت، نٮ۪مازِ ہُنٛد توفیٖق میلہِ باقین میانہِ ذٔریعہٕ۔ کیٛازِ؟ مےٚ ہا روزِ صدقۃ الجاریہ۔ اللہ اکبر۔ یُتُے یوت نہٕ کینٛہہ، ومن ذریتی، اتھ منٛز چھُ یہِ تہِ، اتھ منٛز چھُ یہِ تہِ، یہِ پوینٹ۔ یا اللہ، اکھ گوٚو مےٚ، میٲنۍ اولاد روزن صدقے جاریہ، مگر یۄس بہٕ پننٮ۪ن اولادن ہٕنٛدِ خٲطرٕ چھُسے دُعا منٛگان، تِم تہِ بناوُکھ نٮ۪مازِ گُزار، نٮ۪مازِ پٮ۪ٹھ تھاوُکھ قٲیِم، لیکن تتھ منٛز چھُ یہِ تہِ مُضمر، تتھ منٛز چھُ یہِ تہِ اکھ پوینٹ کہِ یا اللہ، تِم تہِ بناوُکھ، تِہنٛدِ ذٔریعہٕ تہِ گژھن باقٕے لوٗکھ نٮ۪مازِ کُن مٲیِل، تِہنٛدِ ذٔریعہٕ تہِ دِ باقین نٮ۪مازِ ہُنٛد توفیٖق، تاکہِ تِم لوٗکھ تہِ بنن میانٮ۪ن اولادن ہٕنٛدِ خٲطرٕ صدقۃ الجاریہ۔ یہِ چھُ ہیٚچھناونہٕ یُن، ییٚلہِ تُہۍ یَتھ دُعاہَس ژھٕنِو۔ یہِ چھِنہٕ أسۍ پرٛٮ۪تھ دۄہ پَران، "رب اجعلنی مقیم الصلاۃ"، لیکن ہُپٲرۍ چھِنہٕ پَیی آسان یہِ کیٛاہ چھُ پَران۔ اَتھ منٛز چھِ خطرناک پٔرلٕز، یَتھ أسۍ وَنان چھِ۔ واریاہ زیادٕ، واریاہ زیادٕ چیٖز چھِ اَتھ منٛز رۄبِ کایناتَن تھٲومٕتۍ۔ گوٚو، ابراہیم علیہ الصلوۃ والسلام چھُ یہِ دُعا منٛگان۔ اور مُسلمانہ، کر چھُ یہِ دُعا منٛگان؟ یِمو چھُ آسان اَمہِ ساتہٕ کعبۃ اللہ تعمیٖر کوٚرمُت۔ کعبۃ اللہ ییٖژاہ عظیٖم کٲم آسان تعمیٖر کٔرمٕژ، لیکن دُعا کیٛاہ منٛگان؟ اور مُسلمان، ییٚلہِ أسۍ برونٛٹھ چھِ پکان، اَمہِ پتہٕ اللہ رب العزت چھُ بیٚیہِ جایہِ بیان کران سورۃ الطٰہٰ اندر، رۄب فرمان سٲنِس نبی رحمت صلی اللہ علیہ وسلمس، فرمان چھِس، "وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ وَاصْطَبِرْ عَلَيْهَا"۔ یا نبی اللہ صلی اللہ علیہ وسلم، دِیِو پننِس اہل و عیالس حُکم نٮ۪مازِ ہُنٛد، نٮ۪ماز تھٲیِو قٲیِم، لیکن پانہٕ تہِ روٗزِو پتہٕ اتھ پٮ۪ٹھ قٲیِم و دٲیِم، اتھ پٮ۪ٹھ کٔرِو صبر۔ گوٚو مُسلمانہ، یُس قٲیِم و دٲیِم تھایہِ نٮ۪ماز، تٔمِس چھُ ضروٗری پٮ۪وان استقامت ہاوٕنۍ، صبر پٮ۪وان ضروٗری کرُن۔ کیٛازِ؟ بِزی دُنیا چھُ، بِزی ورلڈ چھُ وٕنکیٚن، وٕنکیٚن چھُ اوور بِزی ورلڈ، وٕنکیٚن چھَنہٕ فرصت 10 تہٕ 15 تہٕ 20 مِنٹن ہٕنٛدِ خٲطرٕ۔ گوٚو مُسلمانہ، یہِ دُعا مٔنٛگزِ دِل، یَتھ أسۍ وَنو خٲلِص دِلہٕ سان، اور اَتھ پٔتۍ کِنۍ گژھِ رٕژ نیت آسٕنۍ، ضروٗر بنایہِ ژےٚ نٮ۪مازِ گُزار رۄبِ کاینات۔ مُسلمانو، ابراہیم علیہ الصلوۃ والسلامُک کیٛاہ ووٚن گۄڈٕنٮ۪تھ؟ "رب اجعلنی"، رۄبِ، رۄبِ، یعنی سنگیولر کوٚرُکھ گۄڈٕنٮ۪تھ استعمال۔ گۄڈٕنٮ۪تھ ووٚنُکھ، "یا اللہ، میانہِ رۄبہٕ، میانہِ رۄبہٕ"، لیکن ییٚلہِ لاسٹس یہِ دُعا گوٚو اینڈ، اَمہِ پتہٕ پوٚرُکھ "ربنا"، یعنی سانہِ رۄبہٕ۔ گوٚو پیغام کیٛاہ دِوان؟ ابراہیم علیہ الصلوۃ والسلام پننہِ سیرتِ طیبہ سۭتۍ پیغام دِوان، "ہوے مُسلمانہ، سٹارٹ گژھِ نیک کٲم پننِس وجوٗدس پٮ۪ٹھ، پننِس وجوٗدس پٮ۪ٹھ۔ یِم 5 فُٹ، 5.5 فُٹ چھی نا، اَمے پٮ۪ٹھ کر سٹارٹ۔ أتنٕے پننٮ۪ن اولادن، مگر پتہٕ تھٲیزِ یاد، پننہِ پٮ۪ٹھ کر سٹارٹ یہِ نٮ۪ماز، یہِ رٕژ کٲم، اعمالِ صالحات، تہٕ وۄنۍ تھٲیکھ ژٕ کنفاین اوٚتُے تام پانس تام یوت، نہ، بلکہِ ربنا وتقبل دعا، بلکہِ باقین ہٕنٛدِ خٲطرٕ، باقٕے تہِ کٔرزٮ۪کھ شٲمِل اتھ منٛز۔" گوٚو ابراہیم علیہ الصلوۃ والسلام کوٚر اکھ پنُن پان گۄڈٕنٮ۪تھ شٲمِل، لیکن سۭتی روٗزِس باقٕے یاد، پنٕنۍ ذُریت تہِ تہٕ باقٕے انسان تہِ یاد، تِمن ہٕنٛدِ خٲطرٕ تہِ ووٚنُن، یا اللہ، سٲنۍ یہِ عمل تھوو قبوٗل پننہِ دربار۔ گوٚو مُسلمان تہِ گژھِ امے آیڈیالجی ہُنٛد آسُن، امے فکرِ ہُنٛد آسُن۔ یہِ گژھِ نہٕ آسُن یتھ أسۍ ونو سیلفِش، یہِ گژھِ سیلف لیس آسُن۔ یہِ گژھِ نہٕ پننہِ پانس، یہِ گژھِ نہٕ رۄب کٔرِنۍ خۄد غرض آسُن، یہِ گژھِ بلکہِ باقین مُسلمانن باین ہٕنٛدِ خٲطرٕ تہِ سونٛچُن۔ اور مُسلمانو، یُس زن یہِ وتقبل دعا چھُ، اتھ منٛز چھُ واریاہ اہم بیٛاکھ چیٖز کہِ رۄب چھُ، یہِ چھُ رۄبس منٛگان دعا، رۄبا سون یہِ دعا، سٲنۍ یہِ عمل تھوو قبوٗل۔ تِکیٛازِ اَسہِ چھِ پتہ، ان الدین عند اللہ الاسلام ورضیت لکم الاسلام دینا۔ رۄبس نزدیٖک چھِ ساروی کھۄتہٕ بہتریٖن دیٖن کُس؟ ساروی کھۄتہٕ بہتریٖن نہٕ کینٛہہ، بلکہِ رۄبس نزدیٖک چھِ اَکوے دیٖن قابلِ قبوٗل، سُہ گوٚو اسلام۔ گوٚو اسلامس سۭتۍ تہِ تعلق تھاوان۔ وۄنۍ زن وۄنۍ کانٛہہ انسان، بہٕ چھُس مُسلمان، ہُتہِ آسہِ ژھٕنہِ نٮ۪ماز، وۄنۍ کیٛاہ توٚر اَسہِ ییٚتٮ۪ن فِکرِ؟ یہِ چھُ اَپُز دعوا۔ یہِ چھُ، ہاں، یی توٚر نہ فِکرِ۔ یہِ چھُ اَپُز دعویٰ۔ گوٚو مُسلمانہ، اَمہِ پَتہٕ کیٛاہ چھُ رۄب فرماوان؟ وٕچھِو، نٮ۪ماز کۭژاہ اہم چھِ۔ اَسہِ ساروی آسہِ پوٚرمُت، صحابۃ الکبار رضوان اللہ علیہم اجمعین ٲسۍ گۄڈٕنٮ۪تھ 16 یا 17 رٮ۪تن لگ بگ پران بیت المقدسس کُن نٮ۪ماز، قبلہ اول اوس۔ اللہ تعالیٰ کٔرِن تتھ آزاد۔ رۄب کٔرِن مُسلمانن تائید و نصرت عطا پرٛٮ۪تھ کُنہِ جایہِ۔ تُکنُے ٲسۍ نٮ۪ماز پران، لیکن ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم پنُن چہرہ مبارک پھیُر خانہ کعبس کُن، مُسلمانن گوٚو پننہِ جایہِ خیال، وۄنۍ ہو، اما سٲنۍ یہِ نٮ۪ماز یۄس اَسہِ ییٖتِس ٹایمس اُکُن پٔر، اتھ کیٛاہ بنہِ وۄنۍ؟ ہسا یِم زن صحابہ اتھ دوران گُزرے، تِمن کیٛاہ بنہِ وۄنۍ؟ گوٚو نا تذبذب، یہِ چھُ ضروٗری، انسان سٕنٛز فطرت چھِ یہِ۔ اور تۄہہِ چھو پَیی کہِ یہوٗدن گژھِ کانٛہہ معموٗلی کھۄتہٕ معموٗلی تہِ کینٛہہ پویِنٛٹ میلُن، تِم ٲسۍ تتھ ہاے لایٹ کران واریاہ زیادٕ۔ تِم ٲسۍ ہسی مذاق کران، ٹھٹھٕ مخول کران، تِمو کوٚر اتھ پٮ۪ٹھ تہِ بنووُکھ پروپیگنڈا۔ ہے، راتھ تام ٲسۍ اُکُن پران، آز کیٛاہ کوٚرُکھ یہِ؟ گوٚو واریاہ زیادٕ کٔر تِمو مخالفت۔ لیکن وٕچھِو رۄبِ کائناتن کیٛاہ فرموو سورۃ البقرہس اندر۔ رۄب فرمان، "وما كان الله ليضيع إيمانكم۔" اللہ اکبر۔ رۄب فرمان کہِ ہے، بیٚیہِ اللہ تعالیٰ چھُنہٕ تُہنٛدِس ایٖمانس ضایع کرن وول کینٛہہ۔ رۄب کیٛاہ گوٚژھ دپُن؟ رۄب گوٚژھ صلات کرُن استعمال، رۄبن کوٚر ایٖمان استعمال۔ یِمو ٲس نہٕ نٮ۪مازٕے پٔرمٕژ، لیکن رۄبن فرموو، تُہنٛدِس ایٖمانس چھُنہٕ رۄب ضایع کرن وول کینٛہہ۔ گوٚو نٮ۪مازِ آو وننہٕ کیٛاہ مُسلمانو؟ ایٖمان۔ وۄنۍ کیٛاہ توٚر اَسہِ اَتٮ۪ن فِکرِ؟ گوٚو واضح گوٚو، نٮ۪مازِ بغٲر چھُنہٕ ایٖمانس کٕہٕنۍ تہِ شوٗب۔ نٮ۪مازِ بغٲر چھُنہٕ اسلامُک دعویٰ آسنس کٕہٕنۍ تہِ شوٗب، یوٚتام گۄڈٕنٮ۪تھ نٮ۪ماز آسہِ۔ تَمے کوٚر نبی رحمت صلی اللہ علیہ وسلم بیان، فرموو، "اول ما یحاسب به العبد یوم القیامۃ الصلاۃ"۔ کہِ ساروی کھۄتہٕ گۄڈٕنٮ۪تھ یتھ متعلق باز پرسش کرِ نا رۄبِ کائنات حقوق اللہن اندر، سۄ آسہِ نٮ۪ماز۔ پتہٕ فرمووُکھ، یُس سۄ نٮ۪ماز ییٚمِس نیرِ صحیح سالم ٹھیٖک، تٔمِس نیرن باقٕے تمام اعمال ٹھیٖک۔ لیکن رۄب کٔرِن رحم، یُس نٮ۪ماز منٛز پھسیو، ییٚمِس نٮ۪ماز درٛاے فٲسِد، اللہ رب العزت بچٲیِن، تٔمِس نیرن باقٕے اعمال تہِ۔ رۄب کٔرِن رحم، اللہ رب العزت بچٲیِن۔ گوٚو مُسلمانو، رۄب چھُ فرمان بیٚیہِ جایہِ، "فلا صدق ولا صلى"۔ ہے، أمۍ کوٚر نہٕ نہ تصدیٖقٕے، نہ کٔرٕن نٮ۪مازٕے ادا۔ یعنی نہ کٔرٕن تصدیٖقٕے، نہ موننُے، نہ زوننُے یہِ پوٚز، اور نہ کٔرٕن نٮ۪مازٕے ادا۔ بہرحال، کنٹیکسٹ پٔرِو تُہۍ اَتھ ابو جہلس وغیرہس مُتعلق۔ لیکن مُسلمانو، یہِ چھُ سورۃ القیامہس اندر یِوان وننہٕ۔ لیکن یعنی اَسہِ چھُ فِکرِ تران کہِ سچٲیی یُس زن تسلیٖم کرِ نا، یُس دپہِ بہٕ چھُس سچٲیی تسلیٖم کران، حق تسلیٖم کران، تٔمِس کیٛاہ گژھِ گۄڈٕنیُک چیٖز آسُن؟ فلا صدق ولا صلى۔ تیٚلہِ نَے چھے سچٲیی، تیٚلہِ نَے چھے پزرٕے، تیٚلہِ نَے چھُ چون حقُک دعویٰ کرُن پوٚزُے، یوٚتام نہٕ ژٕ تَمہِ پتہٕ گژھکھ آسُن گۄڈٕنیتھ کیٛاہ؟ نٮ۪مازِ گُزار۔ یہِ چھُس نہٕ بہٕ وَنان کہِ قرآن وَنان۔ فلا صدق ولا صلى۔ گوٚو، ژےٚ کیٛاہ گژھی تیٚلہِ اَمہِ دعویٰ پتہٕ آسُن گۄڈٕنیُک چیٖز؟ نٮ۪ماز۔ ابراہیم علیہ الصلوۃ والسلام چھِ ہیٚچھناوان یی۔ اور اَمہِ پتہٕ مُسلمانو گوٚو، اَسہِ توٚر فِکرِ، اگر نٮ۪ماز آسہِ نہٕ کینٛہہ، اگر نٮ۪ماز اِنسانس، مُسلمانس آسہِ نہٕ کینٛہہ، اَمیُک مطلب گوٚو حقیٖقتس منٛز چون یہِ دعویٰ کرُن کہِ بہٕ چھُسے حق پسند، بہٕ چھُسے ٹرٛتھ سیٖکر، بہٕ چھُسے حق تلاش کرن وول، بہٕ چھُسے حق تسلیٖم کرن وول، یہِ چھُ بے بُنیاد، یہِ چھُ اَپُز تہِ۔ یہِ چھُنہٕ یہِ دعویٰ صحیح۔ گوٚو یِہوٚے توٚر اَسہِ فِکرِ۔ مُسلمانو، اِسلامُک دعویٰ کَرُن، ایٖمانُک دعویٰ کَرُن، یہِ چھُ تیٚلے پوٚز ییٚلہِ اِنسانَس کیٛاہ آسہِ؟ نٮ۪ماز۔ ییٚلہِ اِنسانَس نٮ۪ماز آسہِ۔ اور اَمہِ پَتہٕ فرماوان رۄب، "ولكن كذب وتولى"، بلکہِ جُٹلو، جُٹلو یِمو۔ نبی رحمت صلی اللہ علیہ وسلم، اِسلام، ایٖمان، جُٹلو یِمو کٲفرو وغیرہ، بیٚیہِ پھِرُکھ کیٛاہ؟ بُتھ۔ بُتھ پھِرُکھ بیٚیہِ۔ گوٚو مُسلمانو، نٮ۪ماز چھِ اَسہِ ایٖمان۔ گوٚو مُسلمانو، یہِ چھُ پانے سون ایٖمان، اور یہِ چھُ اللہ رب العزتس سۭتۍ اَسہِ اکھ کنیکشن، واریاہ زیادٕ عظیٖم تعلق۔ اتھ آو وننَے معراج، ملاقات۔ اور نٮ۪مازِ اندر چھُ رۄب جواب دِوان۔ ییٚلہِ أسۍ پران چھِ الحمدللہ، حمدنی عبدی، رۄب دپان میٲنۍ بندن کٔر میٲنۍ حمد بیان، مگر اَسہِ ما شعوٗرٕے، رۄب کٔرِنۍ اَسہِ رحم۔ گوٚو مُسلمانو، نٮ۪ماز چھِ سُہ اکھ ذٔریعہٕ، سُہ اکھ وتھ، یُس چیٖز رۄبِ کائناتن بیان کوٚر قرآن حکیٖمس اندر کہِ یہِ مونٛگوٗ ابراہیم علیہ الصلوۃ والسلام، یُس چیٖز ابراہیم علیہ الصلوۃ والسلام منٛگان اوس کہِ الا من اتی اللہ بقلب سلیم، کہِ سُہ اوس ونان کہِ رۄبس نِش چھُ فٲیدٕ مند دِل سُے یُس زن بے عیب آسہِ، یُس زَن سالم آسہِ، بہرحال یہِ چھُ تفصیٖل طلب، یُس زَن سالم دِل آسہِ، سُہ چھُ کیٛاہ؟ واریاہ زیادٕ فٲیدٕ مند دِل، اور سُے گژھِ کامیاب تہٕ کامران۔ مگر مُسلمانو، اَسہِ کیٛاہ چھِ فِکرِ تران؟ یَتھ دِلس منٛز یہِ احساس آسہِ، ہو نا، میٲنۍ پیغمبر برحق صلی اللہ علیہ وسلم ہا پٔر تیٖژاہ نٮ۪ماز، تیٖتیٛاہ کٔرِکھ یِم سجدٕ، تیٖتیٛاہ کٔرِکھ رکوع۔ مُسلمانو، کہِ پایہِ مُبارکہن کھوٚت وَرُم نبی رحمت صلی اللہ علیہ وسلم۔ ہاں، آز کتہِ دَپٮ۪کھ ژےٚ، بہٕ چھُسے وۄنۍ تارٕ توٚرمُت، بہٕ چھُسے رٔلِتھ تہٕ ہُپٲرۍ پَرٮ۪کھ نہٕ نٮ۪ماز۔ ہاں، یہِ چھا دوا ٹھیٖک؟ ہاں، آز کتہِ دَپٮ۪کھ ژےٚ، ہے، بہٕ آسے نٮ۪ماز پٔرِتھ خانہ کعبہ تہٕ مدیٖنہ شریٖف تہٕ مگر بَتہٕ کھٮ۪کھ ییٚتہِ۔ ہاں، یہِ کتہِ چھُ صحیح؟ گوٚو، یہِ چھُے ہیٚچھناوان ژےٚ ابراہیم علیہ الصلوۃ والسلام، یہِ چھُے نبی رحمت صلی اللہ علیہ وسلم ہیٚچھناوان کہِ اگر نہٕ نٮ۪ماز چھے، یاد تھٲیزِ، تیٚلہِ چھُنہٕ اسلام کینٛہہ، تیٚلہِ چھُنہٕ ایمان کینٛہہ۔ رب اجعلنی مقیم الصلاۃ۔ مُسلمانو، لاسٹ پوینٹ، اَمہِ پتہٕ انشاءاللہ کرو اختتام۔ وٕچھِو، اگر کانٛہہ انسان اللہ رب العزتس سۭتۍ ڈائریکٹلی کتھ کرِ، یہِ چھا مُمکِن کہِ أمِس گژھِ اللہ رب العزت پتہٕ مٔشِتھ، یہِ مُلاقات گژھِ أمِس مٔشِتھ؟ نہ، لگ بگ چھُ یہِ ڈیڈ امپاسِبل، یہِ چھُ لگ بگ نامُمکِن، لگ بگ، لگ بگ۔ لیکن مُسلمانو، کلیم اللہ کُس اوس؟ موسیٰ علیہ الصلوۃ والسلام۔ تِم ٲسۍ ڈائریکٹلی کتھ کران کوہِ طورس پٮ۪ٹھ۔ کٔمِس سۭتۍ؟ پننِس رۄبِ کائناتس سۭتۍ۔ گوٚو، یہِ اوس نہٕ تیٚلہِ وۄنۍ کٲفی کہِ رۄب روزِ أمِس اَمہِ سۭتۍ یاد۔ مگر وٕچھِو، رۄب کیٛاہ پیغام دِوان تُہنٛدِ تہٕ میانہِ خٲطرٕ ہیٚچھناوان رۄب۔ رۄب فرماوان، "وَأَقِمِ الصَّلَاةَ لِذِكْرِي۔" اے موسیٰ علیہ الصلوۃ والسلام، نیر وۄنۍ۔ اگر ژےٚ حقیٖقی بہٕ چھُسے نا یاد تھاوُن، تیٚلہِ کر نٮ۪ماز قٲیِم۔ تیٚلہِ تھاو نٮ۪ماز قٲیِم۔ نٮ۪ماز کر ادا، تیٚلہِ چھُ ژٕ پٔزۍ یور دعواہَس اندر آ، ژےٚ چھُے پٔزۍ پٲٹھۍ یاد پنُن معبوٗدِ برحق حضرت اللہ جل وعلا۔ بہرحال مُسلمانو، ٹایم سپدِ، انشاءاللہ برونٛٹھ کُن کرو أسۍ بیٚیہِ کتھ۔ وُنہِ چھِ اَسہِ لگ بگ اکھ جمعہ۔